تِہُنٛد ہیوٗ لباس لٲگِتھ بازر نیران یا زندگی گُزاران کِہیٖنۍ۔ ہُمن اوس، مطلب، تمہِ وقتٕکۍ علماء ٲسۍ پنُن اکھ رخت اکھ اوس آسان، یا تِمن پنُن اکھ لباس اکھ اوس آسان۔ امام نووی رحمہ اللہ اوس نہٕ سۄ زندگی پسند کران کینٛہہ، بلکہِ تِہُنٛد سورُے توجہ، تِم ٲسۍ نہٕ پلون پٮ۪ٹھ زیادٕ دھیان دِوان کینٛہہ، ہاو باوس پٮ۪ٹھ یا اتھ پٮ۪ٹھ دِوان زیادس پٮ۪ٹھ دھیان کینٛہہ۔ تِہُنٛد سورُے توجہ اوس درس و تدریس، تٲلیف، تصنیف، عبادت تہٕ زُہد۔ أمِس نِش اوس نہٕ عیال کِہیٖنۍ۔ امام نووی رحمہ اللہ اوس نہٕ عیالٕے، أمۍ اوس نہٕ خاندرٕے کوٚرمُت، نہ اوسُس روزنہٕ خٲطرٕ عٲلی شان گرٕ۔ اور یِم چیٖز چھِ بہرحال جٲیز، مطلب، پلو تہِ ٹھیٖک تھاوٕنۍ، عیال تہِ تھاوُن تہٕ عٲلی شان گرٕ تہِ تھاوُن۔ مگر امام نووی رحمہ اللہ، یہِ اوس زُہدُک اتھ حدس تامتھ حد کہِ أمِس نِش ٲسۍ نہٕ یِم چیٖز کِہیٖنۍ، بلکہِ تٔمۍ چھِ سٲرٕے زندگی گُزٲرمٕژ مدرسہ رواحی کِس أکِس لۄکٹِس کمرس منٛز۔ اور تتہِ تہِ اوس سُہ صاحبِ عبادت تہٕ صاحبِ قناعت یِوان ماننہٕ۔ دپان امام نوویَن چھُنہٕ سہل بہل دۄیہِ سِنہِ زٕہٕے کھیوٚمُت۔ سہل بہل چھُنہٕ دۄیہِ سِنہِ۔ اگر أمِس امیر کرِ ہا دعوت، یہِ اوس نہٕ گژھنٕے۔ اگر أمِس غریٖب کرِ ہا دعوت، یہِ اوس گژھان۔ اور اکہِ دۄہ چھِ أمِس کٔمۍ تامَتھ دعوت کٔرمٕژ۔ امام نووی رحمہ اللہن ووٚنُس، سُہ یہِ ژےٚ دعوت چھَتھ کٔرمٕژ، سُہ اَن ژٕ مدرسس منٛزٕے۔ اور پتہٕ چھُ ساروٕے افطارن کھیوٚمُت سُہ، تتھ منٛز چھِ زٕ سِنۍ ٲسمٕتۍ۔ نتہٕ چھُنہٕ اوسمُت زٕ سِنۍ کھٮ۪وان، یعنی دال ژوٚٹ تہٕ سبزی تہِ ژوٚٹ، یِم زٕ چیٖز اوس نہٕ جمع کران کِہیٖنۍ۔ أمِس اوس والدِ محترم سوزان ژوٚٹ نوا پٮ۪ٹھ، یا ژۄچہِ ہِنٛدِ خٲطرٕ وَنو پونٛسہٕ سوزان کتہِ پٮ۪ٹھ؟ یہِ اوس نہٕ مدرسہ رواحیُک پونٛسہٕ کھٮ۪وان کِہیٖنۍ، مدرسہ رواحی ژوٚٹ نہٕ کھٮ۪وان کِہیٖنۍ۔ یہِ اوس خرچہٕ پانس پٮ۪ٹھ کیٛاہ کران؟ یہِ أمِس مول اوس سوزان، والدِ بزرگوار اوس سوزان کتہِ پٮ۪ٹھ؟ نوا پٮ۪ٹھ۔ اچھا، وۄنۍ کوٗتاہ اوس یہِ کھٮ۪وان؟ دپان، یہِ اوس دۄہس منٛز صرف دۄن وقتن کھٮ۪وان۔ دۄہس منٛز اوس کٔژِ بجہِ کھٮ۪وان؟ شامن اوس اکھ میوٚنٛڈ کھٮ۪وان، اکھ لوٚقمہٕ، اکوے حظ بس، دوٚیِم نہٕ کینٛہہ۔ أکِس منٛز یہِ واتہِ ہا تہٕ، اور سحرن اوس ترٛیشہِ دام اکھ چٮ۪وان۔ أکِس گوٗنٛٹس منٛز یہِ واتہِ ہا تہٕ تہِ۔ یُتُے اوس أمۍ سُنٛد غذا۔ شامنس اوس اکھ میوٚنٛڈ کھٮ۪وان اور صُبحنس اوس اکھ ترٛیشہِ گوٗنٛٹ چٮ۪وان۔ اور یُتُے اوس أمۍ سُنٛد غذا۔ دِمشقس منٛز روزنس دوران چھُنہٕ أمۍ میوٕ زٕہٕے کھیوٚمُت، 58 ؤرین چھُنہٕ میوَے کھیوٚمُت۔ أمِس اوس فقہی اختلاف، دِمشقُک میوٕ چھا کھیوٚن جٲیز کِنہٕ نہ؟ اَتیُک میوٕ اوس یِوان وقفس تحت۔ پتہٕ ٲسۍ لوٗکھ اَنان وٲلِتھ کُنہِ ساتہٕ ژوٗرِ ژھیٚپہِ تہِ کانٛہہ چیٖز تہٕ پتہٕ ٲسۍ کٕنان بازرس منٛز۔ اور نتیٖجتاً یہِ علمی اختلاف آسنہٕ موٗجوٗب أمۍ چھُنہٕ 58 ؤرین میوٕ کھیوٚمُت زٕہٕنۍ۔ أمِس چھُ کٔمۍ تام اوٚنمُت اَکہِ دۄہ لٲر، دوٚپنَس، "لٲر حظ؟" دوٚپنَس، "یہِ کھےٚ حظ۔" دوٚپنَس، "نہ، بہٕ کھٮ۪مہٕ نہٕ کینٛہہ۔" دوٚپنَس، "وجہ؟" أمِس ٲس چوٗنٛکہِ ژَم گٔمٕژ خراب۔ دوٚپنَس، "اَمہِ لٲرٕ سۭتۍ چھِ یہِ ژَم نرمہٕ۔ لٲرٕ سۭتۍ چھِ ژَم، سِکِن گژھان صاف۔ لہذا بہٕ چھُس نہٕ یژھان بہٕ کھٮ۪مہٕ سُہ چیٖز، ییٚمہِ سۭتۍ مےٚ سِکِن صاف گژھِ۔" دوٚپنَس، "بیٚیہِ چھِ اَمہِ لٲرٕ سۭتۍ نِندٕر یِوان۔ بہٕ چھُس یژھان لٲر کھیوٚن، ییٚمہِ سۭتۍ کیٛاہ یی؟ اَسہِ آسہِ سۄ لٲر ورٲے تہِ۔" ہاں، امام نووی رحمہ اللہ چھِ اکہِ کھۄتہٕ زیادٕ پھِرِ وقتہٕ کِس حاکمس نِش گٔژھِتھ لوٗکن ہٕنٛدِ حوالہٕ فریاد کوٚرمُت۔ اگر حٲکمہٕ سُنٛد کانٛہہ نفر ظُلم کرِ ہا، لوٗکن ہٕنٛز شکایت ہٮ۪تھ اوس امام نووی رحمہ اللہ گژھان۔ اور برملا اوس مسلمان حکمرانس برونٛٹھ کنٮ۪تھ ظُلمٕچ شکایت کران، البتہ پننہِ خٲطرٕ نہٕ زٕہٕنۍ۔ یہِ کمہِ خٲطرٕ؟ عوام خٲطرٕ۔ البتہ اتھ سۭتۍ سۭتۍ زٕ چیٖز کٔرۍ أمۍ، نہ کوٚر أمۍ زانٛہہ خروج، نہ کٔر أمۍ زانٛہہ ظُلمس پٮ۪ٹھ خاموشی۔ أمۍ کوٚر دۄن چیٖزن منٛز توازن قٲیِم۔ اکھ گوٚو، اکھ انسان کرِ خروجس منع، مگر سُہ چھُ ہُپٲرۍ ظُلم کران برداشت۔ خروجس تِتھ پٲٹھۍ منع کران کہِ سُہ چھُ ظٲلمہٕ سٕنٛدِس ظُلمس زن تہِ سرٹیفکیٹ دِوان، زن تتھ ساتھ دِوان۔ مگر امام نووی رحمۃ اللہ علیہ سٕنٛدِس سیرتس منٛز وٕچھِو تُہۍ، أمۍ چھُنہٕ خروج کوٚرمُت زٕہٕنۍ۔ أمِس ووٚن بادشاہن، "ییٚتہِ نیر"، یہِ درٛاو اَمے ساتہٕ۔ بیٚیہِ لفظ سمعا و طاعتا، دوٚپنس، "بوٗزُم تہٕ مونُم، چٲنۍ مخالفت چھنہٕ مےٚ جٲیز کِہیٖنۍ۔ گرٕ ترٛاو، گرٕ ترٛوو۔ یہِ شہر منٛز نیر، شہر منٛز درٛاو، پنُن گام گوٚو واپس۔" مگر ظُلمس پٮ۪ٹھ کٔرٕن نہٕ خاموشی، غلط فتویٰ دیُتُن نہٕ کِہیٖنۍ۔ أسۍ چھِ بعض اوقات وٕچھان توازن چھُ بِگڑان، خروجس منع کران مگر ظٲلمس مدد گژھان۔ اَسہِ چھُ تیُتھ توازن برقرار تھاوُن، نہ چھُ خروج جٲیز، نہ چھُ ظٲلمس اشارتاً کنایتاً حمایت جٲیز۔ یِمو چھِنہٕ زٕہٕنۍ تہِ غٲر شرعی طریٖقہٕ حٲکمس نصیحت کٔرمٕژ۔ اعلان کرِ ہن مٔشیٖد منٛز کُنہِ جایہِ مخالفت، یہِ چھِنہٕ یِمو زٕہٕنۍ تہِ کوٚرمُت، بلکہِ یِمو چھِ ادبس تہٕ احترامس پٮ۪ٹھ مبنی خفیہ طور پر اکہِ کھۄتہٕ زیادٕ خط لیکھمٕتۍ حاکمس۔ ادب تہٕ احترام یِمن خطوٗطن منٛز۔ چوٗنٛکہِ مےٚ آو نہٕ موقعہٕ، بہٕ کرٕ ہا تِم خطوٗط ییٚتٮ۪ن ذِکر، سُہ زیٹھِ ہا۔ مگر تِم خط چھِ باضٲبطہٕ پٲٹھۍ موٗجوٗد، یِم امام نووی رحمہ اللہن حٲکمس چھِ لیکھمٕتۍ، یِمو تل فکرِ چھُ تران کہِ أمۍ کوٗتاہ زیادٕ ادب تہٕ احترام چھُ حٲکمس سۭتۍ ورتومُت، مگر ظُلمس پٮ۪ٹھ نہٕ خاموشی کٔرمٕژ کینٛہہ۔ اور بعض اوقات چھِ تِمن پیٚمٕژ پننِس اُستادس سۭتۍ مخاصمت تہِ تُلٕنۍ۔ مطلب، یُس تِمن مفتی شام گۄڈٕنیُک اُستاد اوس، أمِس تہٕ امام نوویَس گوٚو اَکہِ ساتہٕ زبردست اختلاف اَتھ پٮ۪ٹھ۔ مفتی شام اوس حاکمِ وقت سٕنٛز طرفدٲری کران اور تٔمِس آسہِ ہا باسان بہرحال علمی طور کہِ یی چھُ حق، کیازِ تٔمِس پٮ۪ٹھ کرو نہٕ شک کینٛہہ۔ مگر امام نووی رحمہ اللہ اوس باسان یہِ چھُنہٕ حق کینٛہہ، تٔمۍ لیٚچھ تَتھ خلاف کِتاب مسائل تخمیص الغنائم۔ اور چونکہ تِم ٲسۍ ہمیشہِ عبادتس منٛز مشغول، نماز، روزٕ، ذکر اللہ، امر بالمعروف، نہی عن المنکر، تالیف، تصنیف، درس و تدریس، یِم ٲسۍ تِہنٛدِ عبادتٕکۍ خاص پہلو۔ ابن العطار چھُ فرماوان، کان کثیر التلاوہ، کثیر الذکر للہ تعالی۔ ابن کثیر چھُ فرماوان، کان یصوم الدہر۔ اور امام ذہبی رحمہ اللہ چھُ فرماوان، کان رأسا فی الزہد، قدوۃ فی الورع۔ سُہ اوس زہدس منٛز ساروی کھۄتہٕ بڑکر اور سُہ اوس تقواہس منٛز پیشوا۔ اور یِتھے پٲٹھۍ علماء منٛز چھِ کٲفی زیادٕ أمۍ سٕنٛدۍ واقعات کٔرمٕتۍ نقل زہد تہٕ تقوا حساب۔ وفات، امام نووی رحمہ اللہ سٕنٛز وفات، یہِ چھُ بیٛاکھ اکھ عنوان۔ 24 رجب 676 ہجری، پننِس گامس نواہس اندر وفات سپدیمٕژ۔ اور ییٚمہِ ساتہٕ اِہنٛدِ وفاتٕچ دمشقس اندر خبر پھٔہلے، سٲرسٕے دمشقس منٛز بِچھو صفِ ماتم۔ اور لوٗکھ چھِ اَش اَش کران ودان ٲسمٕتۍ۔ بقول امام ذہبی رحمہ اللہ، 20 کھۄتہٕ زیادٕ شٲعرو چھِ 600 ابیاتن منٛز أمِس خراج تحسین پیش کوٚرمُت۔ اور دمشق کہِ جامع مسجد منٛز چھِ أمِس غائبانہ نماز جنازہ آمُت پرنہٕ، یتھ منٛز ساسہٕ بٔدۍ افرادو کٔر شرکت۔ علماء کرام، طلاب علم تہٕ قاضین ہٕنٛز اکھ بٔڑ بار جماعت چھِ نوا گٔژھِتھ أہنٛدِس باب صٲبس تعزیت کران۔ اور لوٗکو چھِ سٮ۪ٹھاہ زیادٕ افسوس خاص کر یتھ کتھِ پٮ۪ٹھ کوٚرمُت کہِ یوٗت بڑِ پایُک تہٕ تھدِ پایُک امام گُزریو صرف 45 وُہُر۔ صرف 45 وُہُر۔ اور علماء ٲسۍ، لوٗکھ ٲسۍ یہِ سمجھان کہِ اگر أمِس زیٖٹھ عمر آیے دِنہٕ، یہِ کۭژاہ خدمت کرِ ہا دیٖنٕچ۔ مگر اللہ تعالیٰ سٕنٛز مرضی چھِ غٲلب۔ علماء ہٕنٛدۍ تاثرات امام نووی رحمہ اللہ متعلق۔ بہٕ وَنہٕ عربی یوت، تُہۍ چھِو عربی زانان اصل پٲٹھۍ، تُہۍ سمجھِو انشاءاللہ تعالیٰ۔ ابن العطار چھُ أمِس شاگرد، یہِ چھُ لیکھان، الامام ذو التصانیف المفیدہ والمؤلفات الحمیدہ، اوحد دہرہ وفرید عصرہ، الصوام القوام۔ اور شیخ ابو عبدالرحیم محمد بن حسن اخمیمی، متوفی سنہ 684 ہجری، یعنی امے دورُک عٲلم۔ یہِ چھُ لیکھان، کان الشیخ محی الدین سالکا منہاج الصحابہ رضی اللہ عنہم۔ یہِ ہسا اوس منہج صحابس پٮ۪ٹھ۔ ولا اعلم احدا فی عصرنا سالکا علی مناہجہم غیرہ۔ دپان، مےٚ چھُنہٕ یہِ پتہ کہِ سٲنِس زمانس منٛز اوس أمِس بغٲر کانٛہہ منہج صحابس پٮ۪ٹھ۔ امام ذہبی وٕچھِو کیٛاہ، کٕمو الفاظو چھُ أمِس یاد کران۔ امام ذہبی سُنٛد اقوال، قول چھُ آسان بڑٕ معتبر۔ فرماوان، الشیخ القدوۃ، رہنما، پیشوا، شیخ، الحافظ گٔے ترٛےٚ، الزاہد گٔے ژور، العابد گٔے پانٛژھ، الفقیہ گٔے شےٚ، المجتہد گٔے ستھ، الربانی گٔے ٲٹھ، شیخ الاسلام گٔے نو۔ نو لقب چھُ امام ذہبی کران کٔمۍ سٕنٛدِ خٲطرٕ ذکر؟ امام نووی رحمہ اللہ سٕنٛدِ خٲطرٕ۔ حسنۃ الانام محی الدین صاحب التصانیف التی سارت بہ الرکبان واشتہرت باقاصی البلدان۔ اور یِتھے پٲٹھۍ چھِ ابن کثیر رحمۃ اللہ علیہ فرماوان، وٕچھِو ابن کثیر، بوٗزِو، گٔنٛزرٲیِو۔ الشیخ گوٚو اکھ، الامام گٔے زٕ، العلامۃ گٔے ترٛےٚ، الحافظ ژور، الفقیہ پانٛژھ، النبیل شےٚ، محرر المذہب و مہذبہ گٔے ستھ تہٕ ٲٹھ، ضابطہ نو و محررہ 10۔ 10 لقب ذکر کٔرِتھ فرماوان، احد العباد والعلماء الزہاد، بڑیو عٲبدو منٛز تہٕ بڑیو زاہد علماء منٛز۔ امام سیوطی رحمہ اللہ چھُ فرماوان، ان امام الفقیہ الحافظ الاوحد شیخ الاسلام۔ گٔے پانٛژھ۔ علم الاولیاء، اولیاء کرامن ہٕنٛدِ سردار وانٛدر۔ خلاصہ کلام چھُ یہِ کہِ نزدیٖک و دوٗرٕکۍ تہٕ معاصرین تہٕ بعد میں یِنہٕ وٲلۍ یِم تہِ علماء ٲسۍ، یِمو ساروٕے چھِ امام نووی رحمہ اللہ سٕنٛدِس زہد و تقواہس پٮ۪ٹھ اتفاق کوٚرمُت۔ یوٚتامَتھ وننہٕ آو، اجمع العلماء، علماء کوٚر اجماع، والفقہاء، فقہاء کوٚر اجماع، والمحدثون، محدثو کوٚر اجماع، والزاہدون، زاہدو کوٚر اجماع، والمتعبدون، عبادت کرن والیو کوٚر اجماع۔ کتھ پٮ۪ٹھ؟ علی حب النووی والثناء علیہ، امام نوویس سۭتۍ محبت کرنس پٮ۪ٹھ اور تِہنٛدۍ تعریف کرنس پٮ۪ٹھ۔ رحمت اللہ علیہ رحمة واسعة۔ پوٚز ؤنۍزیو، تۄہہِ گوٚو دِلس منٛز امام نووی سُنٛد محبت پٲدٕ کِنہٕ نہ؟ توے ووٚن مےٚ یہِ قول ٲخرس پٮ۪ٹھ، کیازِ دپان تمام کوٚر اجماع، علماء، فقہا، زہاد، امام نووی رحمت اللہ علیہ، 45 ؤری وٲنٛس اور ییٖژاہ زیادٕ علمٕچ خدمت۔ بسم اللہ الرحمن الرحیم۔ درسُک دوٚیِم حصہٕ چھُ اَسہِ، وٕچھ حظ، اوٚتامَتھ حصہٕ اوس یہِ سپدیو۔ دوٚیِم حصہٕ چھُ اَسہِ اربعین نوویُک تعارُف، یہِ کہِ یہِ اربعین نووی اَمیُک تعارُف۔ اور مےٚ چھِ مُنٲسِب باسان، أسۍ پَرو اربعین نوویُک تعارُف کِنہٕ أسۍ پَرو مُقدِمہ؟ نہ، تعارُفٕے پَرو أسۍ، تعارُفَس لَگہِ نہٕ تیوٗت زیادٕ ٹایم کینٛہہ۔ وٕچھ حظ، ساروی کھۄتہٕ گۄڈٕنٮ۪تھ ناو، اربعین نوویُک ناو۔ لوٗکن منٛز چھِ یہِ کِتاب اربعین نووی کہِ ناوٕ سۭتۍ مشہوٗر، کیازِ اتھ چھُ اربعینٕے ناو تھوٚومُت امام نووی رحمۃ اللہ علیہ۔ البتہ کینٛژھو اہلِ علمو چھُ ووٚنمُت اتھ چھُ ناو الاربعون فی مبانی الاسلام و قواعد الاحکام۔ تہٕ مگر زیادٕ معروف یُس زن ناو چھُ، سُہ چھُ الاربعون۔ أتھۍ چھِ پتہٕ ونان مضاف مضاف الیہ کِس صوٗرتس منٛز کتاب الاربعین۔ اصل کیٛاہ چھُ امہِ کِتابہِ ہُنٛد؟ یہِ کِتاب کتہِ چھِ اصلاً آمٕژ؟ علماء چھِ لیکھان کہِ اصلاً بُنیٲدی طور چھِ ابن صلاح رحمت اللہ علیہ 21 حدیث کٔرمٕتۍ جمع۔ بُنیٲدی طور چھِ حدیث کٔمۍ کٔرمٕتۍ جمع؟ ابن صلاح رحمت اللہ علیہ، 21 حدیث۔ ابن صلاح اوس مدرسہ اشرفیس منٛز شیخ الحدیث۔ تتی لیچھ تٔمۍ مقدمہ ابن صلاح۔ تتی لیچھ تٔمۍ، بلکہ جمع آیہِ کرنہٕ تٔمۍ سٕنٛز فتاوا، کیازِ سُہ اوس تتیُک مفتی تہِ۔ اور ابن صلاح، ییٚمہِ ساتہٕ تُہۍ تٔمۍ سٕنٛز سیرت بوٗزِو، تۄہہِ گژھِو امام نووی مٔشتٕے۔ بہرحال، ابن صلاح رحمت اللہ علیہ لیکھۍ 21 حدیث۔ یِمنٕے 21 حدیثن کوٚر امام نووی رحمت اللہ علیہ اضافہٕ، أمۍ ہُررٲے، أمۍ بنٲے یِم 42 حدیث۔ اور پتہٕ ووٚنُن، یِم ہسا چھِ 40 حدیث۔ کیازِ عرب چھِ پانٛژٕ بۄن اگر تعداد آسہِ، تیٚلہِ چھِ تِم پانٛژٕ بۄن چھِنہٕ تِم مُجرا دِوان کِہیٖنۍ۔ مثلاً، اگر 12 آسہِ، 13 آسہِ، 14 آسہِ، تِم چھِ اتھ 10ے ونان۔ ہر 10 چھُ تِمن نِش اکھ گنٛڈ، اکھ نۄقطہٕ اکھ۔ 10، 20، 30، 40، 50، 60۔ یُس تہِ کانٛہہ تعداد اتھ 10س بۄن آسہِ، پانٛژو بۄن، سُہ چھُنہٕ مُجرا یِوان کِہیٖنۍ۔ یعنی 15س تام ؤنِو تُہۍ 10، 50س تام ؤنِو تُہۍ 20، 35س تام ؤنِو تُہۍ 30، مگر ییٚلہِ 36 گژھِ، تُہۍ ؤنِو 40۔ ییٚلہِ 36 گژھِ، تُہۍ ؤنِو 40۔ 36 گژھِ، 40 وَنو۔ 56 گژھِ، 60 وَنو۔ 42ن تام کیٛاہ ہٮ۪کو ؤنِتھ؟ 40 ہٮ۪کو ؤنِتھ۔ کیٛازِ چھُنہٕ 45س ووتمُت کِہیٖنۍ۔ اورَے ووٚن اَتھ اربعین۔ یہِ چھُ اہلِ علمو لیوٗکھمُت، مگر ییٚتٮ۪ن پتہٕ گوٚو بیٛاکھ چیٖز۔ اوٚتام گوٚو نوویَن کٔرۍ 21، أمۍ حظ ابن صلاحن کٔرۍ 21 جمع، نوویَن جوٗڑۍ اَتھ منٛز، پتہٕ بنے 42۔ اَمہِ پتہٕ آو ابن رجب رحمتہ اللہ علیہ، تٔمۍ جُڑٲے بیٚیہِ کینٛہہ حدیث، تٔمۍ کٔرۍ 50 برابر۔ مگر یہِ چھُ علماء لیوٗکھمُت۔ البتہ یُس یہِ ابن صلاحن کٔرۍ 21 جمع، نوویَن ہُرٲے تٔتھۍ، یہِ چھُنہٕ امام نووی رحمتہ اللہ علیہ پانہٕ لیوٗکھمُت کُنہِ جایہِ کینٛہہ۔ واللہ اعلم بالصواب۔ تُہۍ کٔرۍزیو زندگی منٛز اتھ چیٖزس پٮ۪ٹھ مطالعہ۔ بہرحال تۄہہِ گُزرن، تۄہہِ منٛز چھِ واریاہ طالب علم یِم سٮ۪ٹھاہ مطالعہ چھِ کران اور مےٚ چھُ اعتراف تُہُنٛد۔ اگر تۄہہِ کُنہِ ساتہٕ یہِ چیٖز گوٚوُ نہ نظرن منٛز کہِ امام نووی چھُ پانہٕ ونان، مےٚ ہسا جوٗڑۍ یِم حدیث ابن صلاح سٕنٛدٮ۪ن حدیثن، مےٚ تہِ ؤنۍزیو، تاکہِ یُتھ بہٕ یتھ کِتابہِ منٛز یِم چیٖز لیکھِتھ ہٮ۪کہٕ۔ وُنِس تامتھ یُس مےٚ یہِ ژھانٛڈیو، مطالعہ کریو، چوٗنٛکہِ کمٕے دۄہ آے، زیادٕ وقت آو نہٕ کینٛہہ، مگر علیٰ کُلِ حال یُس مےٚ ژھانٛڈیو، مطالعہ وطالعہ کریو، یہِ چھُ علماء لیوٗکھمُت، مگر امام نوویَن چھُنہٕ پانہٕ امیُک اشارٕ تہِ کوٚرمُت کُنہِ جایہِ۔ ییٚمہِ سۭتۍ فکرِ چھُ تران کہِ یہِ چھُ مُمکِن، یہِ آسہِ امام نووی سٕنٛز مستقل کتاب۔ یہِ چھُ مُمکِن کہِ یہِ آسہِ امام نووی سٕنٛز مستقل کتاب۔ اور کانٛہہ بعید چھُنہٕ یتھ منٛز آسن کینٛہہ کتھٕ تِم تہِ یا کینٛہہ حدیث تِم تہِ یِم ابن صلاحن آسن ذکر کٔرمٕتۍ پننٮ۪ن 21 حدیثن منٛز۔ علماءن ہٕنٛدِس کلامس منٛز چھُ کثرت سان یہِ گژھان کہِ اکھ عٲلم چھُ کانٛہہ کلام کران، سُے چھُ آسان بدلن تہِ ووٚنمُت، مگر یِمو دۄیو چھُنہٕ پانہٕ ؤنۍ آسان أکِس اکھ سُنٛد کلام بوٗزمُت یا پوٚرمُت کِہیٖنۍ۔ کیازِ مصدر چھُ بہرحال سارنٕے کُنُے، کتاب اور سنت نبی کریم صلی اللہ علیہ وسلمن ہُنٛد۔ تعداد کیٛاہ چھُ؟ عدد احادیث۔ امام نوویَن چھِ اتھ اندر 42 حدیث أنمٕتۍ، یِتھ پٲٹھۍ تۄہہِ بوٗزوٕ۔ البتہ عربن ہُنٛد طریٖقہٕ چھُ قصر ژٹٕنۍ، تمہِ اعتبار چھِ أمۍ صرف ووٚنمُت یِم چھِ 40 حدیث۔ یِم اتھ منٛز یِم 40 حدیث چھِنہٕ حظ، یِم چھِ اکھ کتبِ ستہن اندر، بیٚیہِ چھِ تمہِ نٮ۪بر تہِ کینٛہہ حدیث۔ کتبِ ستہن اندر بیٚیہِ چھِ، چونکہ صحیحینو منٛز چھِ 12 حدیث، بخاری مسلم اندر چھِ یتھ منٛز کٔژ حدیث؟ 12۔ صرف صحیح بخاری پٮ۪ٹھ چھِ ژور، صرف صحیح مسلم پٮ۪ٹھ چھِ 12، ترمذی پٮ۪ٹھ چھِ ستھ، نسائی پٮ۪ٹھ چھُ اکھ، مسند احمد پٮ۪ٹھ اکھ، مسند دارمی پٮ۪ٹھ اکھ، سنن ابو داؤد پٮ۪ٹھ اکھ، دارقطنی پٮ۪ٹھ زٕ، ابن ماجہ پٮ۪ٹھ ترٛےٚ، موطا پٮ۪ٹھ اکھ، بیہقی پٮ۪ٹھ زٕ، ضیاء مقدسی ہٕنٛز کتاب الحجہ پٮ۪ٹھ اکھ۔ اور مےٚ چھُ ییٚتٮ۪نَس یہِ بنوومُت حظ ٹیبل، باضٲبطہٕ پٲٹھۍ حدیث نمبر دیُتمُت، کُس حدیث نمبر کمہِ کتابہِ پٮ۪ٹھ چھُ یِمو نیومُت۔ تاریخ تالیف، یۄس یہِ کتاب چھَنہٕ حظ، مؤلف چھُ امہِ کہِ لیکھنہٕ نِش 668 منٛز گوٚمُت فارغ۔ اور اتٮ۪ن تریو تۄہہِ فکرِ، اگر 631 منٛز چھُ یہِ زامُت، 668 منٛز چھُ یہِ مۄکلٲمٕژ لیکھِتھ، امہِ ساتہٕ کٔژ وُہُر چھُ یہِ اوسمُت؟ 17 وُہُر تی حظ۔ 17 وُہُر چھُ اوسمُت ییٚمہِ ساتہٕ تٔمۍ یہِ کِتاب چھِ مۄکلٲمٕژ لیکھِتھ۔ سبب تالیف، أمۍ کیٛازِ چھِ یہِ کِتاب لیٚچھمٕژ، سبب کیٛاہ چھُ گوٚمُت؟ زٕ ترٛےٚ چیٖز چھِ سبب۔ ترٛےٚ چیٖز ہٮ۪کو ؤنِتھ یِم أمِس سبب بنے۔ نمبر اکھ یہِ کہِ یہِ اوس اتھ زمانس منٛز رٮ۪واج علماہن ہُنٛد۔ یِم ٲسۍ لیکھان 40 حدیث۔ امام نووی رحمت اللہ علیہ ترٛوو اللہ تعالیٰ ہن دلس منٛز، أمۍ دوٚپ، بہٕ تہِ لیکھٕ 40 حدیث۔ اور لیکھنس منٛز، پرنس منٛز، علماہن ہٕنٛز روش اپناوٕنۍ، اتھ چھُنہٕ کانٛہہ عٲب کِہیٖنۍ، اتھ چھُنہٕ کانٛہہ عٲب کِہیٖنۍ۔ بلکہ امہِ برونٛٹھ بوٗزوٕ تۄہہِ اصلی اصل لیکھ ابن صلاحن 21 حدیث، پتہٕ جوٗڑِس ییٚمۍ، امہِ پتہٕ آو ابن رجب، تٔمۍ جوٗڑۍ۔ وٕچھ حظ، امام نووی سُنٛد چھُنہٕ ثٲبت کینٛہہ، تٔمۍ کیٛاہ جوٗڑِ ہۄتھ، یعنی یہِ چھُنہٕ نوویَن پانہٕ لیوٚکھمُت کینٛہہ۔ مگر ابن صلاح، نہ، نووی سٕنٛدِس جوٗڑِ ابن رجب رحمت اللہ علیہ، یہِ چھُنہ ثٲبت؟ یہِ چھُ ابن رجب باضٲبطہٕ پٲٹھۍ پانے اعتراف کران۔ لہذا یہِ چھُنہٕ کانٛہہ عٲب کینٛہہ۔ برونٛٹھمِس زمانس منٛز ٲسۍ علماء یِوان، تِم ٲسۍ کِتاب لیکھان، مگر تِم ٲسۍ پٔتمِس عٲلمہٕ سٕنٛز کِتاب بیٚیہِ ہن جوڑان۔ یِتھ پٲٹھۍ امام نوویَن کوٚرمُت چھُ۔ أمۍ چھےٚ واریاہن کِتابن، تِم چھِ آسمٕژ برونٛٹھٕے کِتاب، تِمن چھُ أمۍ کانٛہہ چیٖز جوٗڑمُت، حذف کوٚرمُت، یا مختصر کانٛہہ کِتاب کٔرمٕژ یا کینٛہہ، یِتھ پٲٹھۍ طالب علمن واتنومُت فٲیدٕ۔ أزکِس زمانس منٛز کیٛاہ چھُ طالب علمس دھوکہٕ؟ یا أزکِس زمانس منٛز کِتھ پٲٹھۍ چھُ یِوان طالب علم لیکھنہٕ پرنہٕ نِش پتھ تھاونہٕ؟ أمِس چھُ یِوان پام دِنہٕ، یہِ حظ کران کاپی پیسٹ۔ یہِ حظ کران کیٛاہ؟ سُہ چھُنہ کھوژان، دپان، مےٚ وَنن لوٗکھ، یہِ چھُ کران کاپی پیسٹ، لہذا سُہ چھُنہٕ کاپی پیسٹ تہِ پتہٕ کران کِہیٖنۍ۔ تنہٕ کرِ ہا کاپی پیسٹ، پتہٕ چھُنہٕ کران۔ ٲخٕر چھِ کتھ کاپی پیسٹٕچی۔ ییٚمہِ ساتہٕ تُہۍ قرآن تُلِو، حدیث تُلِو، کاپی پیسٹے چھُ کرُن۔ یہِ چھُنہٕ کانٛہہ معیوب چیٖز کینٛہہ، مگر کاپی پیسٹ کرنس تہِ چھُ فن لگان۔ کُس چیٖز کرِ کاپی، کمہِ پٮ۪ٹھ کرِ کاپی، کِتھ پٲٹھۍ دِیہِ حوالہٕ۔ اگر حوالہٕ دیُتُن، تیٚلہِ چھُ یہِ علمی طور پر درست، اگر نہٕ حوالہٕ دیُتُن، تیٚلہِ چھِ علمی طور یہِ کیٛاہ؟ خیانت۔ تیٚلہِ چھِ علمی طور پر خیانت۔ اتھ منٛز چھُ گوٚمُت اکھ عام چیٖز معروف گوٚمُت، خبر تۄہہِ نِش آسیا یہِ کِنہٕ نہٕ۔ کینٛہہ لُکھ چھِ ونان، ہے، امام سیوطی ہسا اوس کران کاپی پیسٹ، سُہ نسا اوس نہٕ حوالہٕ دِوان کِہیٖنۍ۔ مگر ییٚمہِ ساتہٕ مےٚ اتھ موضوعس پٮ۪ٹھ مطالعہ کوٚر، مےٚ ننیو یہِ، یہِ چھِ امام سیوطی رحمت اللہ علیہ متعلق تہمت۔ یہِ چھِنہٕ تٔمِس متعلق صحیح، بلکہ امام سیوطی رحمت اللہ علیہ چھِ پانہٕ اتھ موضوعس پٮ۪ٹھ زٕ کِتاب لیچھمٕژ، یِمن دۄن کِتابن اندر تٔمۍ زبردست تاکید چھُ کوٚرمُت کہِ کٲنٛسہِ ہُنٛد کلام، کٲنٛسہِ مؤلف سٕنٛز کتھ یا کلام تُلُن، پتہٕ لیکھُن پنُن بنٲیِتھ، یہِ ہسا شرعاً حرام۔ اور یہِ ہسا چھِ بدترین ژوٗر۔ اتھ پٮ۪ٹھ چھِ تٔمۍ واریاہ دلائل ذکر کٔرمٕتۍ دۄن کِتابن اندر۔ ناو پرٛژھزیو نہٕ بہرحال کینٛہہ۔ دپان یہِ کہِ اتھ زمانس منٛز اوس رواجی علماہن ہُنٛد، تِم ٲسۍ اربعین ناوچہِ کتاب لیکھان، یِتھ پٲٹھۍ زن پانے امام نوویَن مقدمس منٛز فرمو، وقد صنف العلماء في هذا الباب ما لا يحصى من المصنفات۔ دپان علماء لیکھ امہِ طرزٕچ بے شمار کتاب۔ وقد استخرت الله في جمع 40 حديثا، مےٚ ہسا کوٚر استخارہ اتھ بارس اندر کہ بہٕ تہِ ہسا کرٕ ہا 40 حدیث جمع، اقتداء بهؤلاء الائمة الاعلام وحفاظ الاسلام، یِمن بڑٮ۪ن ائمہ تہٕ اسلام کٮ۪ن حفاظن ہٕنٛز پیروی کران کران، یعنی أہنٛزِ پیروی منٛز لیکھٕ ہا بہٕ تہِ 40 حدیث۔ یہِ گوٚو اکھ سبب۔ دوٚیِم سبب گوٚو اکھ خاص ضعیف حدیث، اکھ خاص ضعیف حدیث، یتھ منٛز 40 حدیث یاد کرنٕچ، 40 حدیث لیکھنٕچ فضیلت چھِ آمٕژ، مگر سُہ چھُ حدیث ضعیف، سُہ چھُ حدیث ضعیف۔ سُہ تہِ بنیو امام نووی رحمۃ اللہ علیہ کیٛاہ سبب۔ ترٛیٚیِم سبب عام صحیح حدیث، عام۔ مثلاً، تتھ منٛز چھُنہٕ 40 لفظ کینٛہہ، سُہ چھُ حدیث عام، مگر صحیح۔ نضر الله امرأ سمع منا حديثا، تر تاز تھٲیِن اللہ تعالیٰ تٔمِس انسانس، یُس میون کانٛہہ حدیثا بوزِ، پتہٕ تھایہِ محفوظ، پتہٕ تھایہِ لیکھِتھ، پتہٕ کرِ تتھ پٮ۪ٹھ عمل۔ یہِ چھُ نبی صلی اللہ علیہ وسلم ہُنٛد دعا۔ امام نووی رحمۃ اللہ علیہ گوٚو متاثر امہِ حدیث سۭتۍ تہِ، اور یِم دۄنوَے چیٖز چھِ تٔمۍ پننِس مقدمس منٛز لیکھمٕتۍ۔ مقدمہ یُتھُے أسۍ پرو، انشاء اللہ تعالیٰ تۄہہِ برونٛہہ کُن۔ بیٛاکھ اکھ عنوان چھُ اَسہِ شرطِ مؤلف۔ اربعینس منٛز کیٛاہ چھُ امام نووی رحمۃ اللہ علیہ شرط تھوٚومُت؟ یہِ چھُ پانے لیکھان، دپان، مےٚ ہسا تھوٚو شرط اتھ کتابہِ اندر کہ بہٕ انہٕ اتھ منٛز صرف صحیح حدیث۔ ثم التزم في هذه الاربعين ان تكون صحيحة۔ دپان، بہٕ ہسا چھُس لٲزم کران پننِس پانس پٮ۪ٹھ امہِ اربعین کہِ حوالہٕ کہ امِکۍ حدیث گژھن آسٕنۍ کیٛاہ؟ صحیح۔ ومعظمها في صحيحي البخاري ومسلم، البتہ امہِ منٛز چھِ اکثر صحیح بخاری تہٕ صحیح مسلم اندر۔ مگر ییٚمہِ ساتہٕ اربعین نووی مطالعہ یی کرنہٕ، اتٮ۪نس چھُ مطالعہ سۭتۍ فکرِ تران کہ امام نووی رحمہ اللہ چھِ صحیحس سۭتۍ سۭتۍ حسن تہِ أنۍمٕتۍ۔ صحیحس سۭتۍ سۭتۍ کیٛاہ أنۍمٕتۍ؟ لہذا ییٚمہِ ساتہٕ تٔمۍ دوٚپ، بہٕ چھُس پانس پٮ۪ٹھ لٲزم کران کہ بہٕ انہٕ یتھ منٛز صحیح حدیث، تٔمِس چھُنہٕ صرف صحیح یوت مراد، تٔمِس چھُ مراد مقبول حدیثٕکۍ دۄنوَے قسم، اور مقبول حدیثس چھِ زٕ قسم، کیٛاہ کیٛاہ؟ صحیح تہٕ حسن۔ صحیح تہٕ حسن۔ امہِ پتہٕ چھُ بیٛاکھ اکھ نقطہٕ، سُہ گوٚو منہج مؤلف۔ امام نوویَن کیٛاہ منہج چھُ اتھ اندر کوٚرمُت اختیار؟ کینٛژن نقطن منٛز سمجھو أسۍ۔ شروعس منٛز چھُن مناسب مقدمہ لیوٚکھمُت۔ مناسب کیٛاہ گوٚو؟ نہ چھُ ژھوٚٹ زیادٕ، نہ چھُ زیوٗٹھ زیادٕ۔ لیکن تلہٕ حض یِم تۄہہِ کِتاب چھےٚ نا برونٛٹھ کَنہِ، تلہٕ حض مقدمہ کٔڑِو امام نووی سُنٛد، لیکن بوزنہٕ برونٛٹھ۔ ما چھُ مقدم کِہیٖنۍ۔ ییٚلہِ طالب علم یہِ کِتاب تُلہِ، تٔمِس کیٛاہ باسہِ؟ امام نوویَن چھُنہٕ مقدم لیوٚکھمُت۔ یِتھ پٲٹھۍ مثلاً دَپہِ، یِتھ پٲٹھۍ امام بخاریَن چھُنہٕ مقدم لیوٚکھمُت کِہیٖنۍ، امام نوویَن تہِ چھُنہٕ مقدم لیوٚکھمُت۔ مگر حقیٖقت کیٛاہ چھِ؟ شروع میں مناسب مقدمہ لکھا ہے، مناسب مقدم چھُنہٕ لیوٚکھمُت۔ لیکن بدقسمتی سے آج بہت سے مکتبات اس کتاب کو بغیر مقدمہ کے ہی شائع کرتے ہیں۔ واریاہ مکتب چھِ اتھ کتابہِ کران شایع کمہِ بغٲر؟ مقدمہ بغٲر۔ مقدمہ چھِ کتابہِ ہٕنٛز شان۔ مگر مکتب وٲلۍ چھِ دپان، نسا مقدم چھُ، یہِ چھُنہٕ ضروٗری کینٛہہ، یہِ کوٚر اَسہِ حذف۔ اکھ کتابہ وٕچھ مےٚ یو اربعینٕچ، تتھ چھُ شٮ۪ن صفن پٮ۪ٹھ ٲخرس پٮ۪ٹھ مکتب وٲلۍ دیُتمُت پننہِ مکتبُک لسٹ حض کہِ مےٚ نِش کۄس کۄس کتاب چھِ کٕنٕنۍ۔ شٮ۪ن پیجن پٮ۪ٹھ۔ مگر امام نووی سُنٛد مقدم واتہِ أکسٕے یا دۄن پیجن، تِم نہٕ أنۍمٕتۍ کِہیٖنۍ۔ ہاں، سُہ تہِ چھا اتٮ۪نس؟ تَلہٕ حض تھوٚد تُلِو۔ دۄن صفن پٮ۪ٹھ۔ یہِ چھا مقدم نووی سُنٛد؟ یہِ کُس طبع چھُ؟ تُہی پٔرۍزیو اَمہِ پتہٕ اَمہِ پٮ۪ٹھ، ہاں؟ یہِ کہِ یَتھ تہِ ہیٚکہِ ٲسِتھ، تَلہٕ حض، یہِ چھُنہٕ حض، یَتھ تہِ چھُ شاید۔ تُہۍ تُلِو یہِ تھوٚد۔ اَتھ أکِس چھُ مقدمہ امام نووی۔ مگر یُس یہِ اَسہِ چھِ کِتاب، یَتھ چھُنہٕ کِہیٖنۍ۔ دارالعلمن چھِ اَکھ چھٲپمٕژ، تَتھ چھُنہٕ کِہیٖنۍ۔ تِمو تہِ چھُ یہِ تہِ لۄکُٹ چھوپمُت، تَتھ چھُنہٕ کِہیٖنۍ۔ تۄہہِ چھا پتہ، ڈاکٹر یوسف وابلہِ سٕنٛز کِتاب وٕچھ مےٚ اَکہِ دۄہ بازرٕ، اشراط الساعہ، قیامت کی نشانیاں۔ ہتا زن لوٚگ مےٚ خبر کیٛاہ۔ بہٕ چھُس مکتب وٲلِس وَنان، گۄڈٕ دِ یہِ کِتاب، مےٚ باسیو پننہِ جایہِ اَتھ گوٚژھ نہٕ مےٚ بغٲر بدل نیُن۔ پتہٕ ییٚلہِ مےٚ سۄ گرٕ واتنٲو، بیٚیہِ طالب علمہِ ہٕنٛدِس زمانس منٛز رۄپیہِ 100، رۄپیَس 200 کڑٕنۍ، یہِ چھےٚ تۄہے پتہ۔ پتہٕ ییٚلہِ مےٚ گرٕ واتنٲو سۄ کِتاب، مےٚ وٕچھ تَتھ منٛز، افسوٗس گوٚو مےٚ، مےٚ دوٚپ، مےٚ کیٛازِ اَنے یہِ؟ تَتھ منٛز وٕچھ مےٚ تِمو لیوٚکھمُت کہِ اَسہِ سا ییٚلہِ یَتھ کِتابہِ ترجمہٕ وغیرہ کوٚر، اَتھ منٛز ہسا اوس گۄڈٕنیُک باب، سُہ اوس أتھۍ مُتعلِق کہِ یہِ کِتاب کِتھ پٲٹھۍ چھِ أمۍ لیٚچھمٕژ، کیٛاہ چھُن کوٚرمُت۔ اَسہِ باسیو سُہ غٲر ضروٗری، سُہ ژھُن اَسہِ حذفٕے کٔرِتھ، تِم ورقہٕ تھٲوِس نہٕ۔ سُہ چھُ ڈاکٹر یوسف وابلہٕ سٕنٛز ایم اے ہٕچ تھیسز۔ یِم تۄہہِ منٛز ریسرچ سکالر آسن، تِمن ترِ فکرِ، گۄڈٕنیُکُے باب چھُ آسان ریسرچ سکالر اعتبار ساروی کھۄتہٕ اہم۔ سُہ ییٚلہِ نٮ۪بر ژھٕنُکھ کٔڑِتھ، پتہٕ کیٛاہ بچو؟ بوٗز حض؟ دوٚپُن، اَسہِ دوٚپ، یہِ چھُنہٕ تیوٗت ضروٗری کِہیٖنۍ۔ کِتاب وول چھُ خوٗن کڑان پانس، سُہ چھُ مُقدِم لیکھان۔ پتہٕ چھُس یِوان چھاپن وول، دَپان چھُس، مےٚ دوٚپ، یہِ چھُنہٕ تیوٗت ضروٗری کِہیٖنۍ۔ بوٗز حض؟ مؤلف، یہِ گوٚو وۄنۍ منہجُک اکھ نۄقطہٕ۔ دوٚیِم نۄقطہٕ چھُ، مؤلف احادیث کی سند صحابی تک حذف کرتا ہے۔ یہِ چھُنہٕ سندِ سان حدیث انان، بخاری شریفس منٛز چھِ سند، ییٚتہِ چھَنہٕ سند کِہیٖنۍ۔ جیسا کہ مقدمہ میں کہا، "وَأَذْكُرُهَا مَحْذُوفَةَ الْأَسَانِيدِ"، بہٕ ہسا کرے یِم حدیث ذکر مگر سند ونے نہٕ کِہیٖنۍ۔ ترٛیٚیِم نۄقطہٕ کیٛاہ چھُ منہجُک؟ پہلی مرتبہ کسی صحابی کا نام آنے پر صحابی کی کنیت ذکر کرتا ہے۔ ییٚلہِ گۄڈٕنِکہِ لٹہِ صحابی سُنٛد ناو یی، تیٚلہِ چھُ صحابی سٕنٛز کیٛاہ کران ذکر؟ "وعن ابی حفص"، امیر المومنین عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ مگر بخاری شریفس منٛز چھُ یی نہٕ یہِ۔ تتہِ چھُ یی نہٕ عن ابی حفص، تتہِ چھُ عن، کیٛاہ، علقمہ ابن وقاص اللیثی قال سمعت عمر بن الخطاب رضی اللہ تعالیٰ عنہ یقول علی المنبر انما الاعمال بالنیات۔ تتہِ چھُ یی نہٕ ابی حفص امیر المومنین، یہِ چھُنہٕ کِہیٖنۍ۔ یہِ چھُ کٔمۍ سُنٛد منہج؟ یہِ چھُ امام نووی رحمۃ اللہ علیہ سُنٛد منہج، اور یہِ چھِ أمۍ کِتابہِ ہٕنٛز زبردست خوٗبی۔ کُنہِ جایہِ زن آسہِ اختلاف کُنیتس منٛز، لقبس منٛز، تُہۍ ہیٚکِو ؤنِتھ أمۍ سُنٛد اختلاف، یُس زن یہِ لقب چھُ یا ناو چھُ یا کُنیت چھِ، امام نووی سُنٛد اختیار چھُ یہِ۔ کتھ کِتابہِ منٛز چھُ امام نووی سُنٛد یہِ اختیار؟ تُہۍ ؤنِو، یہِ چھُ امام نوویَن یہِ قول اختیار کوٚرمُت اربعینس منٛز۔ اور یہِ چھِ اہلِ علمن نِش بٔڑ بار خوٗبی، خصوٗصیت ییٚمہِ کِتابہِ ہٕنٛز۔ اور کبھی پہلی مرتبہ لقب بھی بیان کرتا ہے، جیسے پہلی حدیث میں کہا عن امیر المومنین ابی حفص عمر بن الخطاب، پھر دوسری حدیث میں کہا عن عمر ایضا، عن عمر، مگر تتہِ چھُ یہِ تھاوُن خیال، ایضا چھُنہٕ بخاری شریفس منٛز یا مسلم شریفس منٛز کینٛہہ۔ حالانکہ جس کتاب سے مؤلف حدیث نقل کرتے ہیں، ان میں صحابی کی کنیت یا لقب مذکور نہیں ہے، لہذا اس کتاب میں ایسا کرنا مؤلف کا منہج اور اس کتاب کی خصوصیت ہے۔ ژوٗرِم نۄقطہٕ، مؤلف نے ایک ہی صحابی کی مرویات نہیں لائی ہیں، یہِ چھُ منہج۔ اگر یژھِ ہا 40 حدیث انہِ ہا حضرت عمر سٕنٛدِ روایتہٕ، مگر تہِ کوٚرُن نہٕ کِہیٖنۍ، بلکہ مختلف صحابہ سے مروی احادیث ذکر کرنے کا اہتمام کیا ہے۔ أمۍ چھُ اہتمام کوٚرمُت کہِ حدیث گژھِ آسٕنۍ کٕمن ہٕنٛدۍ؟ مختلف صحابن ہٕنٛدۍ۔ اور مختصر ہونے کے باوجود، وٕچھ حض، کِتاب چھِ یہِ، حدیث چھِ یتھ منٛز 42 کُل، مگر مختصر آسنہٕ باوجود علمِ کثیر کیٛاہ چھُ اتھ اندر؟ 23 راوین ہٕنٛدۍ حدیث چھِ یتھ اندر۔ کٔژن راوین ہٕنٛدۍ حدیث؟ 23 راوین ہٕنٛدۍ حدیث۔ تِمن راوین ہُنٛد چھُ ناو عمر ابن الخطاب، عبداللہ ابن عمر، عبداللہ ابن مسعود، عائشہ صدیقہ، نعمان بن بشیر، تمیم داری، ابو ہریرہ، حسن بن علی، انس بن مالک، شداد ابن اوس، ابو ذر غفاری، عبداللہ ابن عباس، ابو مسعود بدری، سفیان بن عبداللہ، جابر بن عبداللہ، ابو مالک اشعری، نواس بن سمعان، عرباض بن ساریہ، معاذ بن جبل، ابو ثعلبہ خشنی، سہل ابن سعد، ابو سعید خدری، عبداللہ ابن عمرو ابن العاص۔ اور سیوٚد چھُ باضٲبطہٕ پٲٹھۍ آمُت ییٚتٮ۪نَس لیکھنہٕ کہِ کٔمِس نِش کٔژ حدیث چھِن روایت کٔرمٕتۍ۔ اتھ منٛز ساروی کھۄتہٕ زیادٕ حدیث آمٕتۍ روایت کرنہٕ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہس نِش، نو حدیث۔